دوٚپنَس، "کورِ کَتہِ؟" دوٚپنَس، "کورِ کَتہِ؟" زوجینِ امام چھَس وَنان، دَپان چھَس، "چانہِ کورِ چھِ شیٚکہِ۔" دوٚپنَس، "18 عیٖدٕ کَڑِ یِمو دروازَس پٮ۪ٹھ وٕچھان، سون بابہٕ کَر یی دروازَس۔" دوٚپنَس، "یِم چھے شیٚکہِ۔" دوٚپنَس، "اگر واپس چھُے گژھُن، تیٚلہِ متہٕ کر تہٕ خوشحال، تِکیٛازِ کہِ چانہِ اَمارٕ چھِ یِوان آوارٕ گژھٕ۔ اگر واپس چھُے گژھُن، یِم کٔرۍزٮ۪کھ نہٕ بیکار کینٛہہ۔" دوٚپنَس، "یِم کورِ کٔرۍزٮ۪کھ نہٕ بیکار کینٛہہ۔" دَپان اِمامَن ییٚمہِ ساتہٕ یِمَن کورٮ۪ن ہُنٛد بُتھ وُچھ، دَپان اِمام چھُ گِریان۔